اکھ گٔیو یہِ زٔنۍ نیرِ بے پردٕ، نہ تہِ کتہِ چھِ وۄنۍ یہِ؟ وۄنۍ چھِ یہِ بے پردگی گٔے پتہٕ بے حیٲیی ہُنٛد اظہار تہِ کران۔ وۄنۍ چھِ یہِ سٲرٕے کاسمیٹکس یُس أمِس لاگان چھِ، سُہ چھِ سورُے نقلی سجاو دجاو سٲرسٕے پننِس پانس کران۔ کیازِ؟ أمۍ سُنٛد ذہن چھُ وۄنۍ گنٛدٕ۔ أمِس آسہِ باسان پننہِ جایہِ بہٕ چھَس کالیج گژھان، مگر مومِن چھُ وٕچھان ژےٚ گنٛدٕ ذہن نظرِ۔ کیازِ؟ اگر ژٕ بے پردٕ درٛایکھ، گۄڈٕ اوسُے نہٕ ژےٚ نیرنُے بے پردٕ۔ وۄنۍ اگر ژٕ بے پردٕ تہِ درٛایکھ، مگر وۄنۍ درٛایکھ ژٕ سٔجِتھ دٔجِتھ کس خٲطرٕ؟ ژٕ وَن مےٚ کس خٲطرٕ؟ یوٚتُے نہٕ ژےٚ غرض چھی کہِ مرد گژھن مےٚ وٕچھِنۍ، غٲر مرد گژھن مےٚ وٕچھِنۍ، ادٕ کیٛاہ چھی ژےٚ غرض؟ حتیٰ کہِ اوٚت ووت کہِ یُس وۄنۍ لڑکہٕ چھُ، مرد چھِ، یہِ تہِ چھِ صُبحٲے نیران میک اپ کٔرِتھ کالیج۔ انداز گژھِ وٕچھُن کہِ کوٚت وٲتمٕتۍ چھِ أسۍ، سون ذہن کتہِ چھُ؟ لعنت ٲس تس زنہِ یُس بۄمہٕ کڑِ ہے، یُس بۄمن ہٕنٛدۍ وال کڑِ ہے۔ وٕنکیٚنس چھِ یہِ لعنت مردن وسان۔ وٕنکیٚنس چھِ مرد کڑان۔ ژےٚ کیٛاہ سنا چھُے کرُن؟ بہٕ گژھٕ باسُن حسیٖن۔ کس؟ یہِ سون معاشرٕ چھُنہ، یتھ کپٲرۍ کپٲرۍ وسو؟ مکان چھُ گِریومُت، لب تہِ چھِ دۄدریمٕژ، تھم تہِ چھِ دۄدریمٕتۍ، تالو چھُ دۄدریومُت، ژوٚک تہِ چھُ دۄدریومُت۔ ژوٚک مُراد گوٚو توحیٖد، سُہ تہِ چھُ مۄکلیومُت۔ اتہِ کتھ چیٖزس باسہِ کہِ علاج چھُ کرُن؟ اتہِ چھُنہٕ فِکرے تران کینٛہہ۔ ہُتھ ونوا، یہِ ونوا، یہِ ونوا، فِکرے چھُنہٕ تران کینٛہہ۔ اچھا، پتہٕ وٕچھ تہٕ وۄنۍ یُس یہِ لباس وۄنۍ اگر برقعہٕ لوگ تٔمۍ، انہِ اتھ تیُتھ کلر، لاگہِ اتھ پتہٕ شاین پٮ۪ٹھٕ، لاگٮ۪س تِم باقٕے تِم، کیٛاہ ونان چھِ تِمن، کیٛاہ پتہ آسہِ تتھ کیٛاہ چھُ ناو، سُہ چمکوُن کیٛاہ تام، یِمے یِمے قٕصہٕ بنایہِ یہِ مُزین، یُس یہِ پردٕ أمِس ییٚمہِ خٲطرٕ اوس، سُہ ژھُن أمۍ ضایع کٔرِتھ وۄنۍ۔ چھکھ ژٕ بے شک پردس منٛز باسان، مگر ژےٚ چھُے تیُتھ حُسنا بنومُت اتھ پردس تہِ نیٚبٕرۍ کہِ بیٛاکھ انسان چھُ زیادٕ متوجہ گژھان، وۄنۍ اتھ أنٛدرٕ آسہِ بیٛاکھ خبیٖث زٔنۍ۔ کیٛازِ یُس پننِس پانس نیٚبٕرۍ برقعس تہِ سجایہِ، اَمیُک مطلب گوٚو أمِس چھِ خباثت، اگرچہِ یہِ پنُن پان تھوٚومُت چھُ أمۍ ژوٗرِ، مگر یہِ چھِ خباثت۔ اَسہِ چھُ پنُن پان وٕچھُن، اَسہِ کیٛاہ پَزِ کَرُن۔ اور یہِ زٲنِو تُہۍ، یہِ چھُ غنیٖمت وٕنکیٚنَس کہِ اگر پردٕ یہِ زٔنۍ کَرِ، یہِ چھِ غنیٖمت۔ تَمہِ وقتہٕ برونٛٹھ بازرٕ ژھٲنٛڈِو تُہۍ پردٕ، سُہ بَنی نہٕ سیوٚد پردٕ۔ ییٚلہِ سادٕ کپرٕ یُس اَتھ برقعس لگان اوس، یُس اَتھ لباسس پردس لگان اوس، ییٚلہِ سُہ سادٕ کپرٕے کٲنٛسہِ نیوٗ نہٕ کِہیٖنۍ، یہِ کَتہِ بَنہِ پگاہ؟ بَنیٛا؟ یہِ بَنی نہٕ بازرٕ۔ وَنُن چھُ، اللہ تعالیٰ ہن کیٛاہ وَنیٛاو رسول اللہ صلی اللہ علیہ وسلمس؟